الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله أما بعد فقد قال الله سبحانه أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر آمنت بالله وصدق الله مولانا العظيم وصدق رسوله النبي الكريم ونحن لما قال ربنا من الشاهدين والشاكرين والحمد لله رب العالمين سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين بزرگو دوستو عزیز جوانوں اور دیگر سامعین حضرات السلام علیکم ورحمۃ اللہ وبرکاتہ رب العالمین عز شان و جل جلالہ یوں سٹھا کریم جو سٹھا شفیق سٹھا رحیم کائنات مز بنون ساروی کھت زیادہ مخلوقاتن منز تھد درجک تمام مخلوقاتک تاج کراؤن آف کریشن سو گو انسان غیر معمولی صلاحیت قابلیت کرنس عطا یت منز ممتاز حص چھ عقلی یوان اور پرت انسانس مز تھون صلاحیت خصوصیت کی ساڑی پنس مالکس خالقس رزاق علیمس رب العالمینس وین خودن خاصتہ یمس نہ صلاحیت آش مثلا دیوان آش یا عقل نش خالی یہ رب العالمینس نش بری أمس آش نہ حساب کتاب یمس انسانس عقل دت رب العالمین تو یہ بالغ سپدت ذمہ دار پنن تمام کامین ہند اور رب العالمین چونکہ سٹھا محبت کرن وول پنن بندن سیت بندین سیت امی نامی پاک اسماء حسن حمز الودود الودود گو بہت زیادہ محبت کرنے والی ذات پاک مخلوقات سے چس محبت حتیٰ کہ بخاری شریف مز ارشادی مصطفیٰ صلی اللہ علیہ وسلم چھو کہ اخ خاتون برارِ باپت بند تھو برارِ باپت گئی نارس مز بند تھون کھین چین خاطر دتنس نہ کہین یوتان سمائی تات مز یہ ہائت کہ یل ترائس کیمی کریل کھی ہے تو زند روز پانے وچو مخلوقات کوتاہ مقام اسلام مز متعلق انسانس زبردست احترام اسلام چاہے اس بستن کان تسندو اتوارو موجود ناپسند نفرتس لائق مگر نفرت چھلن تک تسند ہولی آس بگڑت نفرت گھن مگر نفرت کریں گے متعلق انسانس زبردست ریسپیکٹ پروٹیکشن حفاظت اسلام فراہم کر یہ کیا چھس بہ ون اس بہ ام موجود ون کہ
واریاہ ؤریو پٮ۪ٹھ وُہ ؤری چھا گژھان تٕرٛہ ؤری چھا گژھان مُسلسل چھُ سٲرسٕے دُنیاہَس منٛز اِسلام تہٕ مُسلمان یِوان بدنام کرنہٕ بیٚیہِ رسول پاک صلی اللہ علیہ وسلم یِوان بدنام کرنہٕ ییٚلہِ زَن اِسلامٕے چھُ سلامتی ہُنٛد ضامِن سلامتی ہُنٛد گارَنٹر گارَنٹی دِنہٕ وول بیٚیہِ ہیٚکہِ نہٕ یاد گژھِ تھاوُن ییٚمِس نہٕ ٲخرَتَس پٮ۪ٹھ یقیٖنٕے آسہِ یَس پَسٕے آسہِ سُہ کوٗتاہ تہِ بہتر ہیوٗمَن ٲسۍتَن پَنٕنۍ کینٛہہ ٲسۍتَن سُہ خبر کیٛاہ تہِ پانَس سَمجھان تٔمِس پٮ۪ٹھ چھُنہٕ کٕہٕنۍ تہِ بروسہٕ ییٚمِس پَنٕنٮ۪ن کامٮ۪ن مُتعلِق یقیٖنی محکم چھُ کہِ نہ مےٚ چھُ أکِس أکِس کامہِ مُتعلِق حِساب کِتاب رب العالمیٖنَس برٛونٛٹھ کَنۍ پیش کَرُن أمِس نِش چھِ سٮ۪ٹھاہ کَم چانسِز کہِ یہِ کَرِ مُجرِمانہٕ حرکات یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان یہِ چھِ أزِچ خبر کہِ نِوزی لینٛڈَس منٛز چھِ لگ بگ 70 مُسلمان آیہِ شہیٖد کَرنہٕ مساجِدَن منٛز یِتھ کٔنۍ چھِ یِوان وَننہٕ دۄن مسجِدَن منٛز یہِ چھُنہٕ کانٛہہ کمال کہِ کانٛہہ آسہِ بے خبر تہٕ کانٛہہ کَرِ أمِس قتٕل یہِ چھُ اِنتِہایی بوٚز دِل سُہ شخص یُس قتٕل چھُ کَران اور أکِس چیٖزَس کُن چھُنہٕ اَسہِ مُسلمانَس تہِ توجہ کِہیٖنۍ سُہ چھُ یُس اِسلامی سِٹیٹَس منٛز مُجرِم آسہِ مثلاً پھاسہِ لایق آسہِ یا قِصاصَس لایق چھُ یا رَجمَس لایق چھُ وٕچھو رَجمَس منٛز تہِ چھَنہٕ گردَن تُلٕنۍ کِہیٖنۍ اَتھ چھُ بوٚڑ اَہم نۄقطہٕ یہِ کہِ یہِ کَرِ توبہٕ یہِ کَرِ تجدیٖد ایمان بیمان مَرِ نہٕ کیٚنٛہہ اوکُن چھُ وٕنہِ وَژھمَس وٕنکیٚس لُکَن سَمجھ سا اس لیے اِنتِہایی ذٔلیٖل حرکت چھِ ذٔلیٖل حرکت چھِ یُس کٲنٛسہِ تہِ مخلوٗقَس جاندارَس بِلا وجہ بِلا خطا یوٚتانۍ نہٕ أسۍ چھِنہٕ جج کینٛہہ بہٕ چھُس نہٕ جج جج چھُ اِسلام جج چھُ قرآن سُنت تہٕ ییٚلہِ اِسلامی عدالت فٲصلہٕ دی اَتھ گژھِ نافِذ سزا اور یہِ چھُ قابلہِ مذمت میون مُطلق اِنسان مُطلق مخلوٗق مارُن اَمی چھُ زبردست سزا تٔمِس یُس پٔرِندَس ٹارگیٹ بَنایہِ بٲڈ پٔرِندٕ جانوَر آسہِ تٔمِس بَنایہِ نِشان مےٚ چھا تَگان نِشان ٹھیٖک موقعَس پٮ۪ٹھ ترٛاوُن ٹارگیٹَس پٮ۪ٹھ لایُن کِنہٕ کِہیٖنۍ یہِ ذٔلیٖل حرکت یِتھَے کٔنۍ گژھِ نہٕ زٕہٕنۍ کٲنٛسہِ تہِ مُسلمان کَنہِ پھوٚل چَلاوُن اَنہِ گٔٹِس منٛز گاشَس منٛز یوٗتاہ چھُ ہُشیار روزُن یہِ گوٚژھ نہٕ کُنہِ مخلوٗقَس یُن برٛارِ باپَتھ گژھٕنۍ خاتوٗن جہنمَس منٛز چھا سَمجھ یِوان یوٚتانۍ نہٕ موٗزی کانٛہہ بَنہِ مےٚ سٕنٛز سۄرُپ تہِ موٗزی بَنہِ ہوٗن تہِ موٗزی بَنہِ برٛور تہِ موٗزی بَنہِ زنٛگ پھٕڑاونُک چھُنہٕ اَسہِ اِجازت کیٚنٛہہ بیٖم ہٮ۪کو ہٲوِتھ تہٕ أسۍ تہِ چھِ بِگڑیمٕتۍ وٕچھِو ژوٚر چھِ گژھان مےٚ بوٗز أکِس شخصَس چھُ 500,000 نِمٕتۍ تیٖرۍ سُہ کوٗتاہ بدبخت چھُ سُہ کوٗتاہ ذٔلیٖل چھُ ییٚمۍ راتھ کیُتھ تِم نی سُہ کیٛاہ وٕچھ اِنسان قتٕل کَرنَس وجہ کیٛاہ چھُ وجہ چھُ اَسہِ منٛز تہِ چھُ کثرت سان وٕنکیٚس پرستِش کَران پونٛسَن دولتَس جایدادَس یِہوٚے گٔے پرستِش کَران وللہ چھُ سورُے رِکاڈ اَنگٕٹ چھِ اَنگٕٹ والٮ۪ن رۄب العالمیٖنَس نِش چھُنہٕ ظُلمات انوار کٕہٕنۍ کانٛہہ تَس نِش چھُ سورُے کینٛہہ عیان تہٕ بیان وللہ وحدہ شریٖک سُنٛد چھُم کَسَن راتھ کیُتھ تاریٖخی منٛز چھُ کھوژُن اَسہِ یِہوٚے چھِ دٔلیٖل کہِ ایمان کوٗتاہ چھُ کَمزور
یہی چھ ڈیوٹی کہ تواصل بالحق تواصل بالصبر یہ ملت چھ ڈیوٹی یہ چھ اجتماعی ڈیوٹی کہ پرت کام باشور مرد زن جوان بڑ مول موج یم گسن دینی تربیت دین پنن بچن لڑکہ اسن لڑکی اسن ورنہ یمے پننی اولاد پھاسی کھڑنس قاتل ہکن امسن بن لٹیر ہکن امسن بر دی حالات ونکس بوجھو تے آئے دن پیشی اگر نہ اولادن نئیس نسلس تعلیم تربیت آس اور یہ تعلیم تربیت چھن صرف مسجد مز کین صرف درسگاہن مز کین یہ پرت جائے پرت گرس مز امی زبردست کم ہون مول موج اس تھی امس پنس گرس مز دعا منگن پن باپت اولاد باپت خدایا پٹھے گھس نٹ آس یت کشیر آئی خبر کتیا بنین مگر بین بنلن ہن یت پی زبردست اندیش یہ گھس میدانی کارزار بن یت مز لچھ بد مرت ہکن مگر یہ غافل مسک گمی اس کہیں کھو کہیں خوف خوف گو یلی انسان نماز ہز پابندی کر مے گھس نلو الارم ضرورت پین کہیں یہ گھس مینس جسم کس اکس حصس مز آس پیوست گومت نماز گھس قزا گھن یہ آس بمار آس عذر آس کی الگ بات یہ پان بوجھو پن پان جہنمس مز زور ٹھکان تو امی کور عرض اگر نیوزی لینڈس مز اس خبر مطابق ثتی مسلمان یم بوجھو تھی تک کلپ تہ بوجھو تھی ونکس وائرل چلان مگر سوال یہ کوتا انتہائی بوجھو چھ انسانیت گراوٹ ات مز بڑ بڑ طاقت تہ دنیا شکنی طاقت یم فرعون کیا ون وقت یا نمرود وقت یہ کور اسلام بدنام مسلمان بدنام ام کس ریشنس مز مجرمان ذہن تھوا سم انداز ایکشن کر بڑ بڑ شیطانی طاقت یمو تباہی افغانستان مچو عراقس مز مچو بلکہ شامس مز مچو ساری بجو تی شیطانی طاقت فرعون نمرودین ہند بجو دوس یمن بر انجام وچھن مگر ورلڈس مز کر کافی تباہی ات کیا وجہ وجوہات مز بڑ لوک ونان کی دراصل یمن بد وقتن اخ پن سامان جنگ کن سامان جنگ کن امی چیم وار دون تل جنگ دون تل دویم خاص وجہ کہ پیٹرولک ذخائر عرب دنیا مز تر پہ مکمل کنٹرول حاصل کرنے باپت وقت فرعون ونکس عوام الناس خاص طور پر مسلمان ٹارگیٹ بنا یہ غیر مسلم اخ دانا انسان ونان اسلام آو بدنام کرنے مسلمان آئی بدنام کرنے یمن آو ون ٹیررسٹ اگر سخت آسی ہے تیل گھس ملک شامس مز مسلمان مارنے کی تیل گھس نا لچھ بد عراقس مز مسلمان مارنے کی یم گھس بدل مارن یم نو مسلمان چھ مسلمان کیا چھ ٹارگیٹ بنا یہ غیر مسلم سکالرس ونان کی دراصل یمن شیطانی طاقتن یمن تل کہر پہ پیٹرول کیرن پہ ام کن بجو تھی یم تہ چشم یمن پہ بجو تھی کنٹرول سنبھال کی تہد سوری سسٹم بیکار ام پیٹرول کت کن زلیل حرکات کر نائن الیون واقعہ تیون شیطانی واقعہ من ڈراما من یہود تم دہ انہم یکیدون کیدا و اکید کیدا مش پنن کی کا شیطانی تدبیر سانن تدبیرن پوشن نہ کی یہ یاد گس تھون اس اس تہ ونان یمن کیاز نہ فوری طور کی گژھن یاد گس تھون یہ ایگزامنیشن ہال امتحان نہ جائے
پگہ گژھن با ایمان تہِ خۄش رب سٕنٛدِس فٲصلَس پٮ۪ٹھ ییٚلہِ یِمن انتہا دردناک عذاب آسہِ یُس یِمو منٛز باز یی توبہٕ کرِ. مُسلمان تہِ گژھن خۄش, ہاں پٔزۍ پٲٹھۍ اوس یہِ ییٚتہِ دۄہَس لایق سورُے جمع کٔرِتھ, یِہِنٛدۍ جرایِم لۄکٕٹۍ بٔڑۍ تَمہِ پَتہٕ آسہِ سنٛگیٖن سزا. کیٛازِ دُنیاہَس منٛز ییٚمۍ لَچھ اِنسان, زٕ لَچھ اِنسان مٲرۍ, ہِٹلَر ہیوٗ بَدبخت اوس, أمِس کیٛاہ قِصاص ہیٚکہِ دُنیُہُک عدالت دِتھ؟ اِنٹَرنیشنَل کورٹ کیٛاہ ہیٚکہِ أمِس عدالت دِتھ؟ اَکہِ لَٹہِ کھالٮ۪س پھاسہِ یا اَکہِ لَٹہِ کَرٮ۪س قتل. یہِ چھُ ذُلجلال سٕنٛدۍ طاقت. یُس مُحیُل موتا چھُ مردٕ زِنٛدٕ کَرنووُس کَرورہا کَرور بار, لا تعداد بار, سُے کَرورہا کَرور بار ہیٚکہِ رۄب العالمیٖن یِتھِس قاتِلَس, اِنسانَن ہِنٛدِس دُشمَنَس لاکھ بار کَرور بار زِنٛدٕ کٔرِتھ تَمہِ پَتہٕ سزا دِتھ, تَمہِ پَتہٕ آسٮ۪س بیٚیہِ زِنٛدٕ کَران. رۄب العالمیٖنَس طاقت چھا سَمجِتھ یِوان؟ اس لیے چھِ أسۍ مذمت کَران کٲنٛسہِ اِنسانَس گزنٛد واتناوُن, تکلیٖف واتناوُن, اِسلام رَٹھِو اَمہِ نِش بٔری بٔری. بٔلکہِ چھُ ایٖمانُک لۄکُٹ شاخ یِوان مَننہٕ اِماتَتُل عزا أنٛدِ طریٖق, وَتہِ پٮ۪ٹھ تکلیٖف دِتھ, تکلیٖف واتناوُن وول چیٖز دوٗر تھاوُن, سایڈَس تھاوُن, تاکہِ یُس تہِ وَتہِ پَکہِ, حیوان پَکیٛاہ, کُس پَکیٛاہ, اِنسان پَکیٛاہ, مشرقُک چھا, مغرِبُک چھا, ہیوٚنٛد چھا, مُسلِم چھا, جِو چھا, یُس تہِ آسہِ, أمِس گوٚژھ نہٕ کھوٚنٛد لَگُن, أمِس گوٚژھ نہٕ دَب لَگُن, أمِس گوٚژھ نہٕ ایٚکسِڈنٛٹ گژھُن. یہِ چھُ اِسلام. یہِ چھُنہٕ وۄنۍ یِہوے مسجِدِ منٛزٕے یوت چَلہِ نہٕ کیٚنٛہہ, یہِ چھُ پرٛٮ۪تھ مُسلمان سٕنٛز ڈیوٹی ییٚتٮ۪ن تہِ یہِ آسہِ. کَم اَز کَم وۄلہٕ اَصرٕے اگر أسۍ عام کَرو, تیٚلہِ تہِ یِمو گُزرِتو برکاتو سۭتۍ بٔرِتھ أسۍ, سٲنۍ گَرٕ تہِ, سٲنۍ دِل تہِ, سٲنۍ آبٲدی تہِ, سٲنۍ دُکان تہِ, سٲنۍ مارکیٹ تہِ, کاش أسۍ یہِ پَنٕنۍ معموٗل بَنو. اَتھ چھُنہٕ مَنٛدچھُن کیٚنٛہہ, حقَس پَزِ مَنٛدچھُن. شاگِرد ٲسِن, بوے ٲسِن, بیٚنہِ ٲسِن, زٕ صحابہٕ ٲسۍ, صاحب صٲب ٲسۍ نہٕ توٚتانۍ الگ الگ سَپدٲنۍ مُلاقات کٔرِتھ یوٚتانۍ نہٕ أکِس اَکھ پٮ۪ٹھ سورَے اَثر پَرِ. یوٗتاہ چھُ یہِ خزانہٕ بٔرِتھ اَتھ, دٔریاو سَمنٛدر بٔرِتھ اَتھ, بوٗزِو تُہۍ, آ حقانیتٕکۍ, تعلیٖم تربیتٕکۍ, ایٖمانٕکۍ عملِ صالح. اَتھ منٛز چھُ یہِ چیٖز ہٲیِتھ کہِ کانٛہہ مُسلمان چھُ ژھۄپہٕ کٔرِتھ نیک چھُ, نیک چھُ. یاد گژھِ تٔمِس, أمِس چھِ برٛیک اَکھ. اگر نہٕ یہِ زیٚیہِ نصیٖحت کَران آسہِ, أمۍ سُنٛد جنتَس منٛز گژھُن چھُ خطرَس منٛز. یہِ تھٲیزیو یاد, پرٛٮ۪تھ کانٛہہ مُسلمان, یہِ ٹیٖچَر چھا, پروفیسر چھا, ڈاکٹر چھا, ٹرٛیڈَر چھا, یہِ چھُ ضروٗری چھُ أمِس گَرِ تہِ یہِ زٮ۪و مٔژراوٕنۍ, نصیٖحت کَرٕنۍ. سُہ اِمام صٲب تہِ مُجرِم یُس نہٕ رٕژ رٕژ نصیٖحت مُقتدیٖن کَرِ, سُہ اُستاد تہِ مُجرِم یُس نہٕ رٕژ نصیٖحت کَرِ, سُہ مول موج تہِ مُجرِم یُس نہٕ رٕژ نصیٖحت کَرِ. چھُ نِکٲح, یہِ چھُنہٕ کھَرَن ہٕنٛدۍ پٲٹھۍ, چاروایَن ہٕنٛدۍ پٲٹھۍ نِکٲح یوت کَرُن کیٚنٛہہ. یہِ گژھِ بَچہِ اِنسان پَتہٕ اِنسان بَناونٕچ کوٗشِش کَرٕنۍ, پانَس تہِ واتٮ۪س راحت. یاد گژھِ تھاوُن یُس مُجرِم ذہن چھُ تھاوان, کرٛمِنَل مایِنٛڈ چھُ تھاوان, سُہ چھُ پانہٕ گۄڈنٮ۪تھ شِکار بَنان. تٔمِس چھِ ترٛٹھ وَسان گۄڈنٮ۪تھ پانَس, تَمہِ پَتہٕ چھَس عیالَس وَسان, تَمہِ پَتہٕ چھِ باقٕے مخلوٗقات تہِ وَسان. پرٛٮ۪تھ کانٛہہ اِنسان چھُ اَمبیا وَرٲے خام پٲدٕ گژھان. پرٛٮ۪تھ اِنسانَس چھِ پَنٕنۍ, بوٗزِو تُہۍ, کِردار سٲزی کَرٕنۍ. زیچی ما چھُ مےٚ تِژھ نالایق کَتھ تہِ نیران یۄس مےٚ جہنمَس کُن واتنایہِ, کَنو ما چھُس میوٗزِک بوزان. تۄہہِ چھِو سَمجھَس چھُ یِوان؟ سرینَگرَس منٛز سَمکھیو مےٚ تازَے اَکھ شخص, تَس کُن وٕچھِتھ مےٚ باسیٚو سُہ زِندٕ لاش, زُوا چھُس. مےٚ اوس لالہٕ کیٛاہ سا اَنٛد کُن وَنے گوس, دوٚپُن بہٕ اوسُس میوٗزِکُک, میوٗزِک گٮ۪وُن رِکاڈ, بہٕ اوسُس خطرناک اَمیُک عاشق. سُہ اِیر فون اوسُم آسان کَنَس منٛز, جوانَس چھُنہٕ بہٕ نَظ وَننُے کیٚنٛہہ, یہِ مارِ اورٕ, اللہ پاک دِیِن سارنٕے ہِدایت. دوٚپُن اَپٲری گوم عذاب دٲخٕر, کَنو کِنی گوم ہاٹَس منٛز, تَنہٕ پٮ۪ٹھ چھُس دِوان
اکہ دہ آئی نزدیکی بستی ہند جوان جوڑا تو گاڑی چھجک ات بڑسر گامہ تمو ڈک تھومت تیوت ہائے بس گر پنہ بہت تی گوس بہ پریشان تروہ پتہ دراس تو بہرحال کرمک جلالی بس تو ڈانٹ ڈاکٹر تو بہرحال ہچک معافی وافی آئند نا کر یہ حرکت کی بہت شرح بند اہم جانور چھ بنی مت ہپ باسان پڑھے لکھے جاہل پہ گھس نا ادب یون کلچر یون تہذیب آن اہم سہ گاڑ چھلن دل تہ چھلن سم کر تکلیف وات سانہ تلاوت ست گھنس تکلیف وات سانہ نماز ست گھنس تکلیف وات سانہ تحجد سی آنس توفی تمس گھنس تکلیف وات یہ کیا یہ انسان دس خلاف آج بنی طور پڑھنا یہ بوجھو تھی جارحیت آج مجرمان ذہن سکولن من تیار میڈیا یہ تیار از صحبت اختیار کر از انٹرنیشنل یہ شیطانی میڈیا مجرمان ذہن تیار اس لیے گھر لائے تھی خطرات من کتیا غریب امن کا آئٹم ڈاکو امس انتظار اڑ ڈاکو انفارمیشن دان یہ گیا انسان یہ وجہ کہ ایمان نش کافی دوری مت سٹھا سی حلال کر یاد گھن اس خدا ذوالجلال سند فرض واجب سنت موقع ٹھیک پٹ پہ تم پہ آس نا ستاون کنس بیس نا شراب چوان کی میوزک بوزان کی ڈرگس اختیار کران کی تکلیف واتن حیوانن تو پرندن تہ کی جاندارن تہ کی مگر نماز ٹائمس پہ ٹھیک زکات ٹھیک عشر ٹھیک ملاقات ٹھیک فکر درد یہ رب العالمین سن ولی اللہ بس اعلان کران کی یہ مجدد ملت حضرت تھانوی رحم اللہ فرماوان کہ امس کھورن پہ ولایت امس تھونک کانچ تحجد پران زکات تو دیوان مگر رشوت رٹا سودی لین دین کر خدا سن دشمن ہزار حج کر ہزار عمر کر وی گو نا اڑو شش عمر کر حج فکر تم پتہ حرم وچن سی وس حج نا یوت اقلی تاون پیمت بلا وجہ پزی نفل نفل عمر کر اتیاس آز پتھر پیمت یتیم منڈ وغیرہ ہاں کانس اہل علم ضرورت آس دین ضرورت آس امت فکر ہز کا ضرورت آس وہ الگ بات آج یہ شوق ہوں غریب تھی آج جمع کر ہب کر حدید آگا گڈن بناو انسان پن بچ پن گھر تون خوش کرم اسلام ونان پان تہ روز بہترین صالح تی چون گھر تس آن صالح تو تی چنس گھرس من گھن آن ٹیلیویژن کھین کی ٹیلیویژن شیطان سند نتن یہ مائنڈ چینج کر دماغ چینج کر بچن ہن دماغ بجو تباہ برباد یہ سانے نتن ات شیطانی پروگرام اس کارٹون ہند پروگرام تر مجھ میسیج مجرمان ذہن تباہ ون پتہ موبائل ہند ذریعے کیا کیا انٹرنیشنل سطح پہ میجک آپریشن یعنی جادوگری ہند حملہ کیا گیا سانے جوان بجو تھی یوتھ یہ پن پان بنان بن خبر کس پشار پن پان یوتان شکار گئی ان زبردست تباہی اتھے کن وی گزارش کتن جائن رب العالمین امبی ہن تہ فرماون اولی ہن تہ فرماون مومنین تو مومناتن تہ فرماوان کلو مینا تی بات کھیو تی پاکیز چیزوں من بیس مقامس پہ کلو کھیو چیو کلو وشربو کھیو چیو کلو گو کھیو وشربو چیو ولا تصرفو اسراف مہ کریو یہ ویو تی تی کھیو ٹھیکیو مہ کی سمجھ سا ات مز خاص کی گزارش ازیک تیل چھن کھینس لائق کی یہ دارا اس نی کیا
مہربانی کرت ونجنو کنو موجود مکرو پن سیف تباہ مکرو پن گھر تباہ یت کنی اس پرون پرانی حساب ستل کو غلطی تیل اس ورتا سوئی آز ونن سالے ڈاکٹر یمن ربن ایمان دتمت فراست دسمس درد دسمس انسان ہز تم ونن سوئی تی اس برہ اس تھوان سوئی کم مقدار سمجھ کیوں اگر نہ سہ ملو تیل یاد اس تھون سبزی من سہ پن تیل نیران کہیں ضرورت بجو تھی تلس اخ ڈاکٹر ونان اگر تھی تل چمچہ ترو زی پہ تھی کرو فورن سہ واپس تازے اکی جائیں تل ٹین پھٹمت سڑکی بدلی حالات یت سڑکی پہ سہ پیو بجو تھی میکدم ووتمت زہر کھو زہر کیا مسلمان بگڑو گرم کیا طوفان اسل پوجا پانچن کر تم کیا مہربانی کر تھوڑا بہت اس انکم یہ گھن بیمار یہ گھس علاج گھس پہ زمین ہند زمین سی بنے مت زمینی چیز استعمال کرتا اس یہ نون کھان ام سی نون پیوان زخم ام سی بلڈ شوگر بڑھان اس بجو تھی سو کنی انداز پہاڑوں مز نیران تر مز منرلز سہ زمین آئٹم سی پہ استعمال کر سہ تھوڑا درگ مگر مہربانی کرت آہستہ آہستہ بدلو اگر تھی پن زو ضرورت عیال سن صحت آفیت ضرورت یم ساری چیز کر بوجھو تھی یم کر چک اتھے کن یم کوکر پوت گھر کرتو تیار پھول کھی تو پنہ گھر سون جگر تہ شیل یہ تیل چھن کھ قسم ہک بہ یہ کھین سن کھ تیل تھوڑا بہت زیتون مگر سہ بوت لگ بھگ یہ ساس روپیس سہ ہو نا ات کچھ سات میری توفی تم مز تہ سہ کلسٹرال فری تی مان بیاد تھی مز گسن مسالو سیت اور مسالن متعلق تی بوزو یہ مسال تن اطمینان بخش تک پیسی پیشت لیدر سروج گنڈر کیا دروج گنڈر کیا دروج مہربانی کر مہربانی کر یہ پشن چیز سنس تر خواتین دپن مولی صبن تل اس مصیبت ون کھان ویس مت وی گزارش جوانن پہ سادن خاندارن پہ سادن نچن پہ سادن نشن پہ سادن کوین پہ سادن ات سہ وقل ہنا کن زہن ان پن اچھن موٹ برہ پہ تھی سمجھ مہربانی کر اتھے کن مرژوانگن مرژوانگنس مز تی پی وسطس تن اور لس آس سیک آس تو دبا یتک مرژوانگ وال گھن مے معاف کریں یم تہ نا گھن کن امن پہ تہ بھروسہ کی تھی تو رفک یہ یتک کتک ون چھوٹ گنڈا سارو تو لج پشن تاونا پانس تہ ثنن تو دنیا تاونا ثنن یہ سوری ریجیکٹ کر مہربانی کر اس نیول مرژوانگن آٹھ آت کر ٹکر مہربانی کر بوجو یل صحت ٹھیک آس و نماز تہ صحیح گھن کھ تہ صحیح گھن گھر امی لگ کل دود دلس یل بوجو تو قرار ہی چھس یہ پاگل سند پہ گھر تان خاندان ست مرس ماج ستان دم سوچ جانور بنو وجہ سہی صحت نادرست مہربانی کر کھان چوان یہ سنت طریقہ وچن بی نچر نچر پرون انداز اس سبزی سن تر یہ کھاد گھ رجیکٹ
ژوٗٹھن یہِ زہر کران یاد گژھان اَمِکۍ اَثرات چھِ اَسہِ تران. آسٹریلیاہَس منٛز آو سون یہِ رِجیکٹ کرنہٕ. وۄنۍ مہربٲنی کٔرِتھ کَم از کَم سَبزی بَچٲیِو, اَتھ ترٲیِو ہُہ سوٗر لَژھ وغیرہ یُس پرٛٲنۍ یا گُہہ آسہِ یا تیرٮ۪ن ہُنٛد پہہ آسہِ وغیرہ آسہِ اَمی اَنداز مہربٲنی کٔرِتھ. بیٚیہِ پارک بَنٲیِو مۄختصر, پارک چھِ اَسہِ اِنشاء اللہ رۄب کَرِ اَسہِ جنتَس منٛز عطا. آز چھِ اَسہِ پارکہِ بَجاے بَناوٕنۍ سَبزی ہِنٛز وٲر پَنٕنہِ گٔرِ. فِکرِ تَر أتھۍ سۭتۍ چھِ یہِ تہِ گُزٲرِش, سٲنۍ ساینَسدان ڈاکٹر چھِ وَنان دانتوں کا کام آنتوں سے مت لے لو, دانتوں کا کام دَنٛدَن ہٕنٛز کٲم مہ ہیٚیِو أنٛدرَمَن. اَکھ لُکمہٕ چھُ لگ بگ 23 لَٹہِ تہِ وَنان گژھِ یہِ ژاپُن. أسۍ سٲری چھِ 99% أسۍ چھِ نِنٛگلاوان. بَتہٕ چھِ أسۍ یا نِنٛگلاوان. ییٚلہِ زَن دَنٛدَن منٛز تعلیٖم چھُ, کانٛہہ چھُ چیٖرنی والا, کانٛہہ چھُ توڑنی والا, کانٛہہ چھُ پھاڑنی والا, یِمَن چھِ قٕسٕم. أسۍ چھِنہٕ یِہٕنٛز ڈیوٗٹی سَمجھان. اور سِلٲے واے یُس أنٛدرٕ چھُ سُہ چھُ واریاہَن بٮ۪مارٮ۪ن ہُنٛد بوٗزِو تُہۍ دَوا. سُہ چھُ ٲسَس منٛز رۄبُ العالمیٖنَن بوٗزِو اَکھ وُز تھوٚمُت. یہِ چھُ واریاہَن بٮ۪مارٮ۪ن بوٗزِو علاج. یہِ گژھِ ٹھیٖک پٲٹھۍ اَتھ منٛز رَلُن اَتھ لُکنَس منٛز. اِسلیے ٹھیٖک ساسہٕ بَد بٮ۪مارِ ژَلن أمۍ سۭتۍ. یِتھَے کٔنۍ ترٛیش, ترٛیش چھِ أسۍ چٮ۪وان چاروایَن ہٕنٛدۍ پٲٹھۍ, یہِ چھِ چٮ۪نۍ پٔرِندَن ہٕنٛدۍ پٲٹھۍ. یہِ چھُ وارٕ وارٕ داما یِتھ کٔنۍ أسۍ چاے چھِنہ چٮ۪وان. مہربٲنی کٔرِتھ تَمی اَنداز چھِ ترٛیش تِم تِم گرٛٹھ والٕنۍ چھِ سَخ مُزِر. بیٚیہِ ڈاکٹری لِحاظ کھٮ۪ن چٮ۪ن برٛونٛہہ اوٚڑ گَنٹہٕ پَزِ ترٛیش چیٚنۍ. بَتہٕ کھٮ۪نَس دَوران چھِنہٕ دَپان حیوان تہِ ترٛیش چٮ۪وان کِہیٖنۍ, مگر اَسہِ چھُ عادت آسُن تہِ گژھِ أسۍ تہِ أتھٕے, کیٛازِ اَسہِ چھِ پَتہٕے سون بَتہٕ میوٚنٛڈ کوٗتاہ چھُ آسان. اگر یہِ اَٹکِتھ گوٚو تہٕ یہِ ہیٚکہِ رۄخصت گٔژھِتھ. اس لیے چھُ بہتر ترٛیش تھاوٕنۍ, بیٚیہِ گژھِ لُکمہٕ ٲسۍ ٹٲٹھ نٔبی نَمو ترٛیو مُشتہٕ مُبارکو سۭتۍ تُلان. پوٗرٕ ٲسۍ سٕہہ دِوان, سٲنۍ پٲٹھۍ ٲسۍ نہٕ نِنٛگلاوان کِہیٖنۍ. مگر مَہ چھُ سورُے اِنسان بَنان أنٛدر کُن طرف, اَسہِ چھُنہٕ مگر مَہ چھُ بَنُن کِہیٖنۍ. اَسہِ چھُ ژٕہ دیُن 30 لَٹہِ 50 لَٹہِ. سُہ ماشاء اللہ ٲسٕچ برکت تھوٚوُکھ تہِ رَلہِ, تُہۍ وٕچھِو کۭتیاہ مَسایِل گژھن مٔزِو حل, یِم بٮ۪مارِ ژَلن اَسہِ. ترٛیش اگر پَتہٕ چیٚنی آسہِ ڈۄڈِ گَنٹہٕ پَتہٕ اَوا سَمجِتھ, مگر مہربٲنی کٔرِتھ اَمہِ تیٖلہٕ نِش پَرہیز. یُس تیٖل تۄہہِ میلہِ واریاہ آمدَن بَچہِ اَسہِ, واریاہ بٮ۪ماریو نِش لَگو اِنشاء اللہ أسۍ نَجات. فِکرِ تَر یِتھَے کٔنۍ صفٲیی سُتھرٲیی ہُنٛد تہِ خیال تھاوُن, کِچنَس منٛز تہِ, گَرَس منٛز تہِ, گَرِ نیٚبٕرۍ تہِ, صحن تہِ. مٮ۪وٕ آسہِ مثلاً کیلہٕ, کیلہٕ چھُ کیٚمِکلو سۭتۍ یِوان تیُتھ جلدی تَیار کَرنہٕ, زَہر چھُ آسان تَتہِ اَمہِ کیلہٕ تانۍ چھُ چھَلُن. فِکرِ تَر اگر مٔشِد گوٚو کَوَر تُلِتھ چھُ بیٚیہِ اَتھٕ چھَلٕنۍ, اَدٕ چھُ اَتھ أنٛدرِمِس کیلَس تھپھ کَرٕنۍ. گَرَس مہربٲنی کٔرِتھ نوٗن ٲسِن, مَسالہٕ جات ٲسِن, یِم سٲری چھِ اَصلی صوٗرتَس منٛز مہربٲنی کٔرِتھ اَسہِ اَنٕنۍ. کٲنٛسی پٮ۪ٹھ چھُنہٕ بَروسہٕ, مےٚ بوے ٲسِن, شاگِرد ٲسِن, مول ٲسِن, کۄہہِ بَروسہٕ اَنٕنۍ. مہربٲنی کٔرِتھ تُہۍ کھیٚیِو پرٛانہِ زَمانہٕ اَنداز کھیٚیِو تہٕ چیٚیِو تہٕ دۄدَس چھو پَتہٕے کیٛاہ چھُ آز گُدریومُت. اللہ تعالیٰ رٔچھِن بازرٕ کہِ دۄدٕ نِش کیٛاہ کیٛاہ آسہِ تَتھ منٛز زَہر بٔرِتھ. تہٕ پَنٕنٮ۪ن گَرَن منٛز اگر نظم گژھِ أمِس ٹھیٖک نِظم مَتہٕ بٔنۍ تو سیٖٹھ. یِتھ کٔنۍ گٔے أسۍ بوٗزِو تُہۍ کٲفی نۄقصانَس منٛز, گٔے صحت گِرے اور لایلاج لایلاج مَرضَن ہُنٛد بوٗزِو تُہۍ وٕنکٮ۪س تعداد بَڑیو زیادٕ, جوانَن گِرے صحت. وجہ چھُ کھٮ۪ن چٮ۪ن سون روٗد نہٕ وۄنۍ پیور کِہیٖنۍ. یہِ بَنٲے تو مہربٲنی کٔرِتھ پیور, اَتھ چھِ سانہِ سادنٕچ تہِ ضروٗرت. تہٕ اَمی کوٚرُم ترٛیش عرض, ترٛٮ۪ن شَہَن منٛز چھُ بُنیٲدی طور آز یہِ چیٚنۍ.
مگر لکٹ لکٹ تھا اور نیت کرنے رب کریمہ یم آب سچ قرآن کریم مز جالنا من الماء کل شئی حی پرت کان چیز بنو یم آب سچ زندہ ات غیر معمولی برکات رت نیت خدایا آب تہور چوم یہ بنا تو میان خطر آب حیات صبح نندر وتھ کر کوشش زرے گلاس یم کوشش بن آہستہ آہستہ جان بوجھو ہاٹ تس پس تریش یہ بیمار علاج اتھے کن کالے ترس ترا ادرک برکت واجن چیز روہن رت پہ یہ ضروری مسجد مسجد فور رت پہ کرن گھر تیار روہن غیر معمولی برکت وول چیز ادرک غیر معمولی طور اتھے کن دال چینی اور اتھے کن کلونجی کلونجی بلیک سیڈس تک ٹھو نبی اس میں فرمت حبت و سودا موت ور سرسی علاج موت ور سرسی علاج باقی گو بی سات ان شاء اللہ تو بس خصوصی گزارش کر خصوصی گزارش کر سن بچن ہن صحت چھ ٹھیک عیال صحت چھ ٹھیک کھین اتھے کن دیگر یم افراد خانہ امن تہ صحت رنگ واریاہ مشکلات اور ٹیسٹن خطر تہ آج سنس بزو غریب مسلمان بھائیس پونس آسان کہین ڈاکٹر صاحب تہ گوڈنیتھ بلا تحقیق امس ونان یہ ٹیسٹ کر سا یہ ٹیسٹ کر امس گوڈنیتھ اتی قرض پیوان کر اللہ پاک ونین تمن تہ انسان دوست خیر خواہ نہ کہ بد خواہ تو اصل یاد گھر سن ڈیوٹی سن مہربانی اتھے کن یم سگریٹ چوان تموک چوان امن تو چھس بہ گزارش کر پنس صحت مہ گندو کھین کس تان دہ گئی انگریز اخ تم خصوصی وصیت کرمز دنیا کن تمام انسان کی سکوٹ ہسا گو شکار سگریٹن ہن تس کوٹس ہسا گو کینسر بہ ہسا چھس سارنی انسانن گزارش کر یہ سگریٹ مت چیتو کی سگریٹ مت چیتو کی سگریٹ مت چیتو اتھے کن مہربانی کرت بڑ ماز کٹ ماز دشوئی چی زیادہ کھین ستی بزو صحت تباہ گھنڈ چی نوزو کھنڈ یہ زہر ام بجائے رت ڈاکٹر رت حکیم رت خیر خواہ انسان ہند ونان یا گڑ کھین گڑ گڑ از گڑ ترافی یت گڑ اس گوڑ ونان سی کر استعمال نت گو کھزر کشمش نت گو نیچرل میو وغیرہ پز پہ یہ کھنڈ کھینس لائق یہ شوگر کین تم کیا گنرس بنیومت کھین ات مزیا تیتیہ کیمیکل آمت ترا یم سی اچھ تملن یہ گرس مز تھونس لائق مہربانی کر ام بجائے پین کھنڈ رست چون حتا کہ نن رست چون ٹھیک پز کر مگر نہ نون کھینس لائق نہ کھنڈ کھینس لائق مہربانی کر پنس صحت کرو رش یہ فرض رب العالمین امی حرام چیز اس پہ حرام کر یت مز شراب نشاور چیز امی موجود کہ بائیمانس گھس رت صحت روزن امس گھس گرس مز سکون روزن امس نش گھن بیمار روزن کہین تیلی ہی مین ڈیوٹی انجام دیت اور لکن ہند حقوق ادا کرت فیملی ہند حقوق ادا کرت ورنہ چھ خبر کتے گھر ونکس تباہ تو برباد گمت امی ورائے سو میون دوست اخ یت مز موجود یت تہندس ماشاء اللہ یت مسجد پاکس مز ام وون مے سان بنیو واقعہ اکس جوانس یہ پیو ہاسپٹل نیون امس وون ڈاکٹر امس ہسا آپریشن فکر تر تو کمس تائیں آو خدائن تروس ذہنس مز الہام ام تمس تلت سہ گت ہوت سہ کری دے خرا سہ دی پھکا وکا یہ وتی ست گراکن ہوں سہ کیا پرابلم دس سہ کوٹ اس نماز وغیرہ ٹھیک پہ پڑھا پت گئی مے ناپاک تعلقات وپر لڑکی ست تن پہ دلس دود بے قراری لڑی کیا سمجھس امس ست گراکی ونان ادسات ہوکی مسجد
How many people have become mad in your country? Tundis Mulkus Muskitash Pagal Gesa. Mudus very few. Sitakam, the Sishipatakias, this Yusita Yetichu Karan, I'm sitting to madness, this Pagal and Kastinish in San Bacha. Is the Yitkitaravach Raj Hikusari in San Samjit. I mean Kurum Gapusu, Beguzarish Karan, Yurabus. Musulman government set Matabinto number with Matabinto Ferro. Allah Pakanu Tashterush, Mitterush, Emaan Starakri, or Zahiri Burni Tamam, Hodisatonish, Kailatonish, Mazrumiatish, Majuriatish, Machinis, Rabalamin, Ashain Jini Bahar, Korani Bahar, Nevi Park, and Suntanun Bahar, Allahumma Amin, Allah Lakal Hamda of Nawahira, or Banatina, Fitni Hassan of Filakas, and Wakina Zavanar, Sari Paro, Ashadu Allah, Ilaha, Illallah. واشهد ان محمدا عبده ورسوله لا اله الا الله محمد رسول الله صلى الله عليه وسلم برحمتك يا ارحم الراحمين والسلام عليكم ورحمه الله وبركاته